نیوز 18 وٕچھن والٮ۪ن سارنٕے ناظریٖنن چھِ أسۍ خٲر مقدم کران۔ ناظریٖن، أسۍ چھِ ضلعہٕ بنڈپور کِس حٲجِن علاقس منٛز وٕنکیٚنس موٗجوٗد، تہٕ أزکِس شُمارس منٛز کرو أسۍ کتھ یِم جموں کشمیٖرس منٛز کٲشرِ زبٲنۍ منٛز خاتوٗن شعرا چھِ، یِمن شٲعرن ہٕنٛدۍ یِم باقٕے طبقات چھِ لِٹریچرس منٛز پنُن کنٹریبیوٗشن کران، تہٕ تِمن شانہٕ بہ شانہٕ پٔکِتھ چھِ یِم تہِ کنٹریبیوٗٹ کران کٲشرِ زبٲنۍ تہٕ ادبس۔ تہٕ مےٚ سۭتۍ یِم تُہۍ وٕنکیٚنس وٕچھان چھِو تشریٖف فرما چھِ، یِمن چھِ عام پٲٹھۍ ییٚتہِ ونان شمہٕ مٔژ، تہٕ یِمن چھِ زٕ کِتاب پبلش گٔمژٕ، دۄنوَے چھِ شٲعری مجموعہٕ، یِم چھِ صوٗفی شٲعری کران۔ تہٕ آز چھِ أسۍ یِہُنٛد گرٕ آمٕتۍ، یِمن سۭتۍ کرو کتھ، یِہنٛدِ زندگی مُتعلق مۄخصرن، تہٕ یِمن سۭتۍ کرو کتھ۔ تۄہہِ جناب چھِ نیوز 18س منٛز خٲر مقدم أسۍ کران، تہٕ تُہُنٛد شُکریہ تۄہہِ دیُتوٕ وقت۔ اولن ؤنۍ تو، واریاہ کم لیڈیٖز چھِ أسۍ وٕچھان کٔشیٖرِ منٛز یِم شٲعری سۭتۍ مُنسلک چھِ، تہٕ تۄہہِ کِتھ پٲٹھۍ گوٚوٕ یہِ شوق؟ تھوڑا ؤنۍ تو پننہِ زندگی مُتعلق۔ السلام علیکم۔ بہٕ حظ چھَس سوپور کرٛال ٹینکٕچ کوٗر۔ مٲلِس اوسُم ناو عبدالکریٖم ڈار، ماجہِ اوسُم ناو مالا۔ اَسہِ حظ اوس پیٖر دۄہ ہمیشہِ تور یِوان گژھان فقیٖر رحیٖم صٲبُن دوٚپ چھُ اَسہِ زیادٕ پَہَن، أسۍ ٲسۍ رحیٖم صٲب نِش زیادٕ پَہَن گژھان۔ اگر اَسہِ ٹایم گژھِ ہے بَچَس کٲنٛسہِ بٔڑِس اورٕ یورٕ گژھِ ژیر، میٛٲنۍ موج ٲس دارِ کِنۍ کَران آلو، میٛانہِ رحیٖم بَبا، مےٚ گژھِ عیال یُن وارٕ کارٕ، صُبحٲے اَنَے بہٕ چون گَرٕ، چٲنِس آستانَس پٮ۪ٹھ چاے قہوٕ۔ نِوان ٲسۍ أسۍ تور، أسۍ ٲسۍ گژھان حظ ژور سٲری۔ مےٚ یہِ رہبر صٲب ییٚتہِ، مگر أمۍ ووٚن یِمَن سُلہِ پٮ۪ٹھَے، أمۍ ووٚن یِمَن سُلہِ پٮ۪ٹھَے، دوٚپنَکھ، مَسہِ سۭتۍ کٔرۍزیو نہٕ آزٕ کِہیٖنۍ، مٔژ چھَنہٕ آز ٹھیٖک کِہیٖنۍ، مےٚ چھُنہٕ پَتہٕ مےٚ کیٛاہ چھُ۔ أتھۍ ژیر ٹایمَس منٛز چھَس بہٕ وَنان شعر، سُہ چھُ مےٚ تٔمۍ پنٛنہِ قلمہٕ لیوٚکھمُت۔ نہ چھُم رفتار، نہ چھُم گُفتار، مےٚ چھُم سردار نبی مۄختار۔ بہٕ چھَس گامَس لولہٕ بٮ۪مار، مےٚ چھُم سردار نبی مۄختار۔ رہبر پننُے اوٚنُم سالے، چیوٚن کیُتھ دیُتنم مَس پیالے۔ غنیٖمت زونُم چھَس نابکار، مےٚ چھُم سردار نبی مۄختار۔ یی چھُ اندر تہٕ یی چھُ نٮ۪بر، کتھ وَنہٕ مسجد، کتھ وَنہٕ مندر۔ سر گوم یکسان ترٛووُم دُگنیار، مےٚ چھُم سردار نبی مۄختار۔ سٮ۪ٹھاہ رُت کلام۔ وۄنۍ ؤنۍ تو، ییٚمہِ ساتہٕ تۄہہِ یہِ گوٚو، مطلب، تۄہہِ ووٚنوُ پَنٕنۍ یہِ سٲلِم داستان، اَمہِ پَتہٕ اگر أسۍ وٕچھو کٔشیٖرِ منٛز، مےٚ ووٚن تۄہہِ اَمہِ برونٛہہ تہِ کہِ واریاہ کَم چھِ خاتوٗن یِم چھِ شعرا، یِم چھِ کَم واریاہ زیادٕ۔ تَتھ چھِ واریاہ وجوٗہات۔ پَنُن پَنُن نظریات بیٚیہِ کیٛاہ؟ تۄہہِ کٔمۍ کوٚرنو پَتہٕ ییٚتہِ، اگر وٕچھو أسۍ، سوناواری منٛز برونٛہہ پَکنَس منٛز، مُشٲعرَن منٛز چھُو تُہۍ حِصہٕ نِوان آز، تُہۍ چھِو بَڑٕ آز ییٚتہِ اَتھ علاقَس منٛز، بلکہِ کٔشیٖرِ منٛزٕے چھُو تۄہہِ لُکھ زانان وۄنۍ، کلام پَران۔ آ، بِلکُل۔ تہٕ اَتھ معاملَس منٛز کٔمۍ کیٛاہ کوٚر مدد، کِتھ پٲٹھۍ آیِو تُہۍ؟ مےٚ حظ کوٚر بذاتِ خود پَنٕنۍ خانٛدارَن۔ مےٚ چھِ کِتابہٕ زٕ أمۍ پنٛنٮ۪ن رۄپیَن پٮ۪ٹھ چھاپ کَرِمَژ۔ مےٚ چھَنہٕ اورٕ کٲنٛسہِ دِژمٕژ رۄپَے۔ وَتھ ہاوُن اوس مےٚ پَنُن پیٖر، یہِ رہبر ییٚمۍ مےٚ گۄڈٕنٮ۪تھ وَتھ ہٲو۔ پَتہٕ چھَس بہٕ وٕنکیٚس تہِ کلام پَران، أکِس بہٕ چھَس زبٲنۍ پَران کلام، بہٕ ما چھَس وٕچھان بہٕ کیٛاہ پَرٕ ہورٕ۔ بہٕ چھَس لیکھان، مےٚ چھُ آسان پَتہٕ پَتہٕے مےٚ کیٛاہ لیوٚکھ، ہُمو کیٛاہ لیوٚکھ مےٚ۔ یہِ چھُنہٕ مےٚ آسان پَتہ کینٛہہ، یہِ اوس مےٚ سۭتۍ سۭتۍ ہم قلم، أمۍ کٔر واریاہ محنت میٛانہِ خٲطرٕ۔ رۄپیہِ 10 گاجَن، یِم لاجَن اَتھ، واریاہ شوق بَڑیو أمِس تہِ، مےٚ تہِ۔ بعض کھوٚت مےٚ بَچَن 200-300، 200-400 آسَن گٔمٕتۍ۔ بعض کھوٚت گوٚو مےٚ پنٛنٮ۪ن بَچَن پَتہٕ پنٛنٮ۪ن شوق۔ یا پنٛنٮ۪ن، مےٚ آیہِ نہٕ کُنِچ ڈِکَٹ، مالنہِ رنٛگہٕ نہٕ، وٲرۍوِ رنٛگہٕ نہٕ، نہ۔ بہٕ چھَس فری، مےٚ میوٗل سپوٹ۔ شُکُر تٔمِس رۄبَس کُن۔ بہٕ چھَس سٮ۪ٹھاہ سٮ۪ٹھاہ شُکُر کَران تٔمِس رۄبَس کُن، مےٚ میوٗل سپوٹ۔ ٹھیٖک۔ کِتابَن ہُنٛد ناو چھا یاد تۄہہِ؟ کٔژ کِتاب گٔے شایع؟ گۄڈٕنیُک کِتاب چھُ نار عشقُن، دوٚیِم چھُ چشمہ شوریٖن، ترٛیٚیِم چھُ، کیٛاہ چھُ اَسہِ دیُتمُت تَتھ ناو؟ کُلیات چمبٕز۔ ٹھیٖک۔ یِم ما یاد کَتھ ؤریَس منٛز گٔے یِم پبلش یِم کِتاب؟ نہ، تہِ چھُم نہٕ پَتہ کینٛہہ۔ نہ، نہ۔ تۄہہِ میوٗلا اطمینان وۄنۍ کہِ وۄنۍ میٛانہِ کِتاب تہِ آیہِ بازرَس منٛز، کیٛازِ لاسٹَس نہ، نہ، مےٚ نہٕ باسان، وٕنہِ آوٕے نہٕ مےٚ تسلی کِہیٖنۍ۔ سمندر چھُ، اَتھ چھُنہٕ ووٗنٛت، اَتھ چھُنہٕ ووٗنٛت کِہیٖنۍ۔ ریڈوَس، ٹی وی یَس گیومُت سارٕ، عبدالسلام بٹ پاربٔلۍ، عبدالرشید سودنٲری، یا عبدالغنی ایسی، واریاہو گیومُت میون کلام ریڈوَس، ٹی وی یَس، فاروق احمد گنایی، واریاہو گیومُت چھُ میٲنۍ کلام ریڈوَس، ٹی وی یَس۔ یا بہٕ کران گرِ تہِ محفل، تہٕ گرِ تہِ ٲسۍ پنُن محفل، مٔتۍ محفل مناوان، مٔتۍ بنڈارا کران۔ اچھا، مٔژ، اگر أسۍ وَنو نا لفظ مٔژ، اکثر چھِ کٔشیٖرِ منٛز وَنان، ہے، مٔژ لفظ بڑٕ آڈ۔ مےٚ حظ ییٚمہِ ساتہٕ پَنٕنۍ کِتاب۔ فخر اَتھ پٮ۪ٹھ؟ فخر، فخر۔ بہٕ چھَس نہٕ، مےٚ چھُنہٕ گژھان یہِ گِلہٕ۔ مےٚ وَنہِ نیٚبرٕ کَنہِ کانٛہہ، ہے، مٔژی، نہ، بہٕ چھَس تَمہِ ساتہٕ چھُ مےٚ زیادٕ، مےٚ چھِ شمہٕ صٲبہ وَنان، شمہٕ صٲب وَننہٕ کھۄتہٕ چھِ مےٚ مٔژٕے گژھان پَسنٛد پانَس۔ ناوٕے چھُ شمہٕ مٔژ۔ شمہٕ ناوٕے چھُ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ اَسہِ سۭتۍ۔ أکِس منٛز نہ چھَس مٔستٲنۍ، نہ چھَس مستان، بہٕ چھَس دیوان، مےٚ کَرِ کُس کیٛاہ؟ کیٛاہ پَرا کلمے کِنہٕ رام رام؟ بہٕ چھَس دیوان، مےٚ کَرِ کُس کیٛاہ؟ مےٚ کَرِ کُس کیٛاہ؟ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ اَسہِ سۭتۍ کَتھ کَرنہٕ خٲطرٕ۔ ناظریٖن، تۄہہِ وٕچھِو، یِم ٲسۍ اَسہِ سۭتۍ تشریٖف فرما شمہٕ مٔژ، یِم اَکھ صوفی شاعرہ چھِ، حٲجنہٕ روزان، تہٕ یِمَن چھِ زٕ کِتابہٕ شایع گٔمژٕ، تُہۍ ہیٚکِو وٕچھِتھ تہِ، نار عشقُن تہٕ چشمے شیریں۔ یِم چھِ زٕ کِتابہٕ یِہٕنٛزٕ، یِم بازرَس منٛز آمژٕ چھِ، تہٕ یِم چھِ مُسلسل وٕنکیٚنَس تہِ کلام پَران جموں کشمیٖر کٮ۪ن الگ الگ خطن منٛز، یُس مُشٲعرٕ وغیرہ گژھان چھِ، محفل چھِ گژھان، ادبی نِشستن منٛز گژھان، تَتہِ حصہٕ نِوان تہٕ پَنُن کلام پَران۔ یہِ پروگرام وٕچھنہٕ خٲطرٕ تُہُنٛد شُکریہ۔ بیٚیِس کُنہِ موضوٗعس پٮ۪ٹھ یِمو بیٚیہِ لَٹہِ کُنہِ لَٹہِ، أسۍ کَرو بیٚیہِ کُنہِ موضوٗعس پٮ۪ٹھ کَتھ۔ توٚتامَتھ آداب۔ نیوز 18 کِس گراؤنڈ رپورٹس منٛز تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس پُلوامہِ پٮ۪ٹھ تُہُنٛد میزبان بلال خان۔ ناظریٖن، أسۍ چھِ وٕچھان ییٚلہِ کہِ زن حکوٗمت چھُ سڑکن ہُنٛد جال بِچھاوان، سڑکہٕ چھِ یِوان تعمیٖر کرنہٕ، نَیہِ نَیہِ سڑکہٕ چھِ یِوان تعمیٖر کرنہٕ، نٔے نٔے علاقہٕ چھِ سڑکن ہٕنٛدِس یَتھ سۭتۍ کنیکشنس سۭتۍ یِوان جوڑنہٕ۔ ییٚتٮ۪ن أسۍ وٕچھان چھِ ضلعہٕ پُلوٲمِس منٛز تہِ چھِ واریاہ سڑکہٕ یِوان بناونہٕ اور پرٛانٮ۪ن سڑکن چھِ یِوان تجدیٖد و مرمت تہِ کرنہٕ، میگڈم تہِ چھُ یِوان بِچھاونہٕ۔ ییٚلہِ کہِ زن ٹرانسپورٹٕچ عدم دستیٲبی یِمن پتہٕ علاقن منٛز آسان چھُ، تمہِ سۭتۍ چھِ لُکن یِوان مُشکِلات پیش۔ أسۍ چھِ آمٕتۍ ضلعہٕ پُلوٲمۍ کِس وٕنکیٚس تٔڑس گامس منٛز، ییٚتہِ تٔڑس تہٕ یتھ أنٛدۍ پٔکۍ گامس چھِ سڑکن ہُنٛد جال آمُت بِچھاونہٕ، مگر پٔتمٮ۪ن کینٛژن ؤرین پٮ۪ٹھ چھُنہٕ ییٚتہِ ٹرانسپورٹ ایویلیبل ییٚتہِ کینٛہہ، ییٚمہِ کِنۍ زن یِم زن لوکل چھِ ییٚتِکۍ، چاہے ییٚتِکۍ مُلٲزِم، عام لُکھ چھِ یا سٹوڈنٹ چھِ، یِمن چھِ واریاہ مُشکِلات یِوان امہِ حساب۔ بسم اللہ الرحمن الرحیم۔ سرپنچ نذیر احمد، حلقہ تٔرس۔ اسہِ چھِ گُزٲرِش یہِ کہِ یۄس زن یہِ ووٗنۍ ییٚتہِ گلبُک پٮ۪ٹھ یہِ ریلوے سٹیشن گوٚو سٹارٹ، أسۍ چھِ گورمنٹس اپیل کران کہِ ییٚتہِ ہسا گٔژھ پُلوامہ ٹُو گوری پورہ روزٕنۍ سٔروِس اَسہِ۔ یَتھ ٲس برونٛٹھ اَسہِ سٔروِس پُلوامہ ٹُو رتنی پورہ، مگر کینٛژھو وجوٗہاتو کِنۍ کٔر یِمو سۄ بنٛد، یہِ زن اَسہِ واریاہ مُشکِلات چھِ پٮ۪وان ویترٕنۍ۔ اس لیے چھِ أسۍ گورمنٹس گُزٲرِش کران، خاص کر ڈی سی صٲبس، آر ٹی او پُلوامہس، اَسہِ گژھِ ییٚتہِ روزٕنۍ سٔروِس یۄس پُلوامہ ٹُو گوری پورہ، یپٲرۍ تٔرس مٔنٛزۍ، یِم سٲنۍ مُشکِلات گژھن دوٗر۔ ییٚتہِ اَسہِ بٮ۪مار گژھان، أسۍ چھِنہٕ ہٮ۪کان پُلووم آسہِ نیُن، أسۍ چھِنہٕ ہٮ۪کان، اَسہِ چھُ پٮ۪وان ییٚتہِ پٮ۪ٹھ پایدٔلۍ گژھُن۔ اَسہِ چھِ واریاہ مُشکِلات یِوان۔ گبہِ کھور چھِ آسان کُنہِ ساتہٕ زنان، تٔمِس چھِ ڈیٚلِؤری ہُنٛد قٕصہٕ آسان، پَتہٕ چھِنہٕ أسۍ سۄ ہٮ۪کان موقعس پٮ۪ٹھ ہسپتال واتنٲیِتھ کینٛہہ۔ اس لیے چھِ أسۍ گُزٲرِش کران کہِ صُبحن چھُ، مطلب، جوٚم آسہِ کٲنٛسہِ گژھُن، سرینگر آسہِ کٲنٛسہِ گژھُن، ٹرینہِ کھسہِ ییٚتٮ۪ن، مگر گۄڈٕنٮ۪تھ گوٚژھ ٹرانسپورٹ آسُن۔ اس لیے چھِ أسۍ آر ٹی او صٲبَس کران گُزٲرِش، سُہ تھایہِ اَسہِ پُلوامہ ٹُو گوری پورہ یہِ سٔروِس یَتھ، آٹو سٔروِس، سومو سٔروِس، تہٕ یِم زَن مُشکِلات اَسہِ چھِ، یِم گژھن دوٗر۔ یہِ چھِ سٲنۍ گُزٲرِش، تُہٕنٛدِ وساطتہٕ سۭتۍ واتہِ یہِ سٲنۍ نِوٕز مُتعلقہٕ حُکامَن تامَتھ تہٕ یہِ سون مسلہٕ گژھِ حل۔ گونگوٗ پٮ۪ٹھے اگر أسۍ سٹارٹ کرو یا پُلوامہِ پٮ۪ٹھے کرو سٹارٹ، تیٚلہِ تہِ وٕچھِو تُہۍ کۭتیاہ گام چھِ اَسہِ یِوان گوٗرۍ پوٗر تامَتھ حظ یَپٲرۍ تٔرسہٕ مٔنٛزۍ حظ۔ ییٚلہِ پُلوامہِ پٮ۪ٹھ سٔروِس وَسہِ، سۄ گژھِ پِنٛگلین تامَتھ، پِنٛگلین پٮ۪ٹھ وَسہِ سۄ یَپٲرۍ حظ تٔرسہٕ مٔنٛزۍ واتہِ رٔتِم پوٗر، رٔتِم پوٗر پٮ۪ٹھ واتہِ گلبُک حظ۔ یَتھ چھِ واریاہ حظ، واریاہ۔ یِم چھِ واریاہ گام حظ یِوان۔ یہِ چھُنہٕ اَکوے گام یِوان حظ کینٛہہ۔ بَس حظ، اَسہِ گوٚژھ ٹریفِک روزُن یَپٲرۍ، بیٚیہِ کیٛاہ۔ اَسہِ تہِ گژھِ سہوٗلیت واتہِ اَسہِ تہِ۔ مطلب، کَتھ سۭتۍ گوٚژھوٕ تۄہہِ کنیکٹ روزُن ٹرانسپورٹ؟ ٹرانسپورٹ گوٚژھ پُلوامہ ٹُو گوری پورہ۔ سُے ٹریفِک پَکہِ اَسہِ ٹھیٖک پٲٹھۍ۔ یَتھ حظ اوس واریاہَس ٹایمَس اوس، خبر تَتھ کَم وجوٗہات گٔے تہٕ کیٛاہ کوٚرُکھ بنٛد تہِ چھَنہٕ پَتہ۔ وٕچھِو، یُس زَن تٔڑٕس علاقہٕ چھُ، یہِ چھُ وٕنکیٚس سینٹرلی لوکیٹڈ علاقہٕ چھُ یہِ پُلوٲمِس، ییٚلہِ کہِ زَن یَتھ ہاے وییَس تام تہِ چھِ 10 کِلوٗمیٖٹر، پُلوٲمِس کُن چھُس 5 کِلوٗمیٖٹر، اور ریلوے سٹیشن یُس حال حالٕے افتتاح آو کرنہٕ رتنی پورُک، تَتھ تہِ چھِس 3 کِلوٗمیٖٹر۔ مگر اگر وٕچھو أسۍ، ٹرانسپورٹ نہ آسنہٕ کِنۍ چھُ یہِ علاقہٕ باقٕے دُنیاہَس سۭتۍ وٕنکیٚس ڈسکنیکٹ۔ سڑکہٕ چھِ، میگڈمائزڈ روڈ چھِ، PMGSY، R&B، یِمو چھِ یِم سڑکہٕ بنامژٕ۔ مگر ییٚتٮ۪ن اگر أسۍ وٕچھو، ییٚتٮ۪ن ٹرانسپورٹ، پبلک ٹرانسپورٹ نہ آسنہٕ کِنۍ چھُ ییٚتہِ کٮ۪ن لُکن واریاہ مُشکلات پٮ۪وان وٕچھِنۍ۔ اگرچہِ حکوٗمت چھِ کوٗشِش کران کہِ لُکن آسٲیِش واتناونٕچ، ییٚمہِ حوالہٕ اگر أسۍ کوٗشِش کٔر ARTO پُلوٲمِس سۭتۍ رٲبطہٕ کرُن، مگر تتٮ۪ن وٕچھو أسۍ یہِ کہِ پٔتمیو کینٛژو ؤریو پٮ۪ٹھ چھِ ARTO پُلوٲمۍ سٕنٛز کُرسی یۄس چھِ، سۄ چھِ خٲلی۔ تَمہِ کِنۍ چھِ اُمید أسۍ ظٲہِر کران یِہے کہِ ارباب اقتدار تھاون یِم چیٖز مدِ نظر، اور یُس زن وٕنکیٚس یتھ متعلقہٕ محکمہٕ چھُ ARTO، تتہِ یی یُس زن افسر چھُ، تٔمۍ سٕے تقرری یی کرنہٕ، اور یِم زن وٕنکیٚس مُشکلات چھِ تٔڑٕژ یا ییٚمہِ کٮ۪ن أنٛدۍ پٔکۍ گامن ٹرانسپورٹ حوالہٕ، یِم یِن دوٗر کرنہٕ۔ بلال خان، نیوز 18، تٔڑٕژ، پُلوامہ۔ नमस्कार, धार भी रफ्तार भी में आपका बहुत स्वागत करते हैं। मैं हूं हिना जुबैर। शुरुआत करेंगे अहम खबरों से। सोपोर में सैदपुरा बाईपास क्षेत्र के पास दो आतंकवादी सहयोगी को गिरफ्तार किया गया। विशिष्ट इनपुट के आधार पर सुरक्षा बलों ने दो आतंकवादी सहयोगियों को पकड़ा। उनके कब्जे से 15 पिस्टल राउंड, 25 AK-47 round, एक IED और दो हैंड ग्रेनेड सहित आपत्तिजनक सामग्री, हथियार और गोला बारूद बरामद किया। पुलिस, सेना और CRPF द्वारा तलाशी अभियान शुरू किया गया था। इस दौरान दो संदिग्ध व्यक्तियों को घेरा तोड़ने के प्रयास में भागने की कोशिश करते हुए देखा गया, लेकिन सतर्क सैनिकों ने दोनों को पकड़ लिया। जम्मू कश्मीर पुलिस प्रमुख DGP Dilbag सिंह ने जिला मुख्यालय रामबन के कहूबाग में GOMS का उद्घाटन किया। इस मौके पर उनके साथ IGP Jammu Mukesh Singh, DIG DKR range doctor Sunil Gupta और SP Ramban Mohita Sharma मौजूद रहे। उद्घाटन समारोह के बाद DGP ने सुरक्षा बलों के साथ बैठक की, जिसमें सुरक्षा हालात और श्री अमरनाथ जी यात्रा पर चर्चा की गई। इस मौके पर दिलबाग सिंह ने कहा, G20 के लिए सभी तैयारियां पूरी कर ली गई हैं। उन्होंने कहा, जम्मू कश्मीर के पर्यटन को वैश्विक स्तर पर लाया जाना चाहिए। نیوز 18 جموں کشمیر، لداخ تہٕ ہماچلس منٛز چھُ تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس تُہُنٛد میزبان سعید منظور۔ أسۍ چھِ آز پنیر جاگیر علاقس منٛز موجود۔ ییٚتہِ چھِ محکمہ وایلڈ لایفن اکھ نرسری اکھ بنٲومٕژ، یتھ منٛز مختلف قٕسمن ہٕنٛدۍ مٮ۪وٕ چھِ آمٕتۍ وۄپداونہٕ۔ اگر أسۍ ژوٗنٛٹھٮ۪ن ہٕنٛز کرو، ژوٗنٛٹھ چھِ یتھ منٛز، ژیر چھِ یتھ منٛز، ڈوٗنۍ چھِ یتھ منٛز۔ یہِ نرسری چھِ امہِ موٗجوٗب آمٕژ بناونہٕ کہِ اگر أسۍ پٔتمیو ؤریو پٮ۪ٹھ وٕچھو تہٕ یِم جنگلی جانور چھِ، خاص کر یُس ہاپُت چھُ، سُہ چھُ زیادٕ تر یہِ بٔستین ہُنٛد رُخ کران۔ وجہ چھُ امیُک کہِ کیازِ کہِ أمِس چھُنہٕ یتھ جنگلس منٛز خوراک موٗجوٗد کِہینۍ۔ تاہم کٔر وۄنۍ وایلڈ لایفن اکھ کوٗشش تہٕ یِمو بنایہِ واریاہن جاین یِم نرسری۔ یِمو نرسریو سۭتۍ چھُ، یِم جنگلی جانور چھِ، یِم چھِ یوٚتَتھ تام وَسان، یِم چھِ ییٚتٮ۪تھ کھٮ۪ن چٮ۪ن کران تہٕ تَمہِ پَتہٕ چھِ واپَس گژھان۔ بٔستین ہُنٛد چھُنہٕ رُخ کران کینٛہہ۔ اَسہِ سۭتۍ چھِ فارِسٹر وایلڈ لایف محمد مقبوٗل صٲب موٗجوٗد، یِمن سۭتۍ کرو کَتھ، یِم وَنن یَتھ مُتعلِق۔ مقبوٗل صٲب، خٲر مقدم چھُ تُہُنٛد سٲنِس یَتھ پروگرامَس منٛز۔ تُہۍ ؤنۍ تو مےٚ، یُس یہِ نرسری بناونہٕ یِوان چھِ وٕنکیٚن جنگلن نزدیٖک، تہٕ کیٛاہ مُدعا مقصد چھُ اَمیُک؟ اَمیُک مُدعا مقصد چھُ یہِ، اَسہِ ووت 2005 پٮ۪ٹھ ڈپارٹمنٹس یِم کلوجر بناوان، ییٚلہِ زن اَسہِ واریاہ نۄقصانات گٔے، گامن منٛز گٔے، چاروایَن منٛز گٔے، کُنہِ چیٖزس منٛز گٔے، یہِ ہسا یہِ اِنسان تہِ گٔے واریاہ زخمی، یِم ٲسۍ رۄخ کران جنگلہٕ پٮ۪ٹھ گامن کُنتھ، یِمن ٲس خوراکٕچ کٔمی۔ 2005 پٮ۪ٹھ ووت وایلڈ لایف ڈپارٹمنٹس، خاص کر شِکارگاہ چھُ اتھ منٛز، شُپین چھُ اتھ منٛز، پنیر چھُ اتھ منٛز۔ اَسہِ چھِ پنیرس منٛز ترٛےٚ کلوجر وٕنکیٚنس یِم زن کامیاب چھِ۔ یِم چھِ ترٛٮ۪نوَے کلوجر کامیاب، یِم فروٗٹ دِوان چھِ وٕنکیٚنس، ییٚمہِ سۭتۍ اَسہِ جنگلی جانورس وٕنکیٚنس میسر چھُ خوراک سپدان۔ واریاہ پٔرِنٛدٕ تہِ چھِ، واریاہ قٕسم واد، یِم باقٕے یِمن قٕسمن ہُنٛد، کتھ منٛز یِم امب امہِ وِزِ کھٮ۪وان چھِ، باقٕے خوراک چھِ کران، یِمن چھُ میسر سپدان یہِ، ییٚمہِ سۭتۍ یتھ جنگلی جانور بۄن تیوٗت رۄخ چھُنہٕ کران کینٛہہ، یوٗتاہ برٛونٛٹھمِس حسابس منٛز اوس زیادٕ نۄقصان ہٮ۪کان گٔژھِتھ، تمہِ نِش چھِ وٕنکیٚنس واریاہ کٔمی گٔمٕژ۔ تُہۍ ؤنۍ تو مےٚ، کۭتہن ایریاہن منٛز چھُ بیٚیہِ پلان یِم نرسری بناونٕچ؟ اَسہِ چھُ ییٚکیٛاہ نَیہِ سَرٕ تھوٚومُت نوٚو پلان نِلچہِ ناڑ پنجڑ۔ بیٚیہِ چھُ اَسہِ کینٛہہ کلوجرن وٕنکیٚنس فینسِنگ وینسِنگ گٔمٕژ، مثال وَنو ڈیمیج، سۄ کَرو أسۍ ریپیر عنقریٖبٕے تِمن، تہٕ ییٚمہِ سۭتۍ اَسہِ یہِ کُل چھُ، یہِ روزِ اَسہِ محفوٗظ تہٕ یہِ روزِ جنگلی جانورن سٕنٛدِ خٲطرٕ ہر وقتہٕ میسر یہِ خوراک۔ اَسہِ چھِ ترٛےٚ کلوجر وٕنکیٚنس یِم زَن فروٗٹ اَسہِ دِوان چھِ وٕنکیٚنس۔ اَسہِ چھُ وٕنکیٚنس، أسۍ چھِ حٲجی ناڑ وٕنکیٚن پنجڑ کلوجرس منٛز، بیٛاکھ چھِ أسۍ سنگناڑ کلوجر، بیٛاکھ چھِ أسۍ ژیٖواس کلوجر۔ یِم چھِ أسۍ ترٛٮ۪نوَے فروٗٹ دِوان۔ تقریٖباً آسن یِم کم سے کم 25,000 کُلۍ تامَتھ چھِ یِم لگ بگ لۄکٕٹۍ بٔڑۍ وٕنکیٚنَس، مگر بٔڑۍ چھِ اَتھ منٛز کَم وٕنہِ تہٕ لۄکٕٹۍ چھِ اَتھ منٛز اَمہِ کھۄتہٕ زیادٕ وٕنکیٚنَس تیار گژھن وٲلۍ۔ یِم تہِ گژھن کینٛہہ ؤرِیَن تام تیار۔ میکزِمم چھِ وٕنکیٚنَس کُلۍ 1000 وٕنکیٚنَس یُس فروٗٹ چھِ دِوان جنٛگلی جانوَر سۭتۍ۔ جنٛگلی جانوَرَن منٛز آیہِ واریاہ کٔمی، یِم زَن مطلب یِم تصادم آرٕ بۄن کُن گژھان چھِ، اَتھ منٛز گٔے اَسہِ واریاہ کٔمی، خاص کر یِمَے جنٛگل چھِ، یِم گٔے اَسہِ واپَس بیٚیہِ تٔتھۍ پُزِشن منٛز، ییٚلہِ زَن لُکھ عام چھِ وَنان مہاراجا ہری سنگھ نہِ وقتہٕ یِم تہِ جنٛگل سیف چھِ ٲسمٕتۍ، تِتھَے پٲٹھۍ آیہِ بیٚیہِ جنٛگل واپَس۔ یُس اَسہِ جنٛگلَس اَسہِ پَنُن یہِ ہسا یہِ فروٗٹ چھُ اَتھ منٛز، اَتھ منٛز چھِ تَمہِ ساتہٕ تہِ ٲسمٕتۍ جنٛگلی کُلۍ لٲگمٕتۍ، خاص کر ڈوٗنۍ کُل چھُ اوسمُت اَتھ منٛز، جنٛگلی بادُم چھُ اوسمُت اَتھ منٛز آمُت لاگنہٕ، ژیرٕ کُج چھِ تَمہِ ساتہٕ تِمو تہِ لاجمٕژ، اَسہِ تہِ لوگ تہِ تٔتھۍ طرزَس پٮ۪ٹھ لوگ اَسہِ تہِ وٕنکیٚنَس۔ تہٕ یِم چیٖز وٕنکیٚن جنٛگلَس تہِ پَنُن فروٗٹ چھُ تیار، تہٕ یِم اَسہِ کلوجر بَنٲے، تہٕ اَمہِ سۭتۍ تہِ گوٚو کٲفی مقدارَس منٛز وٕنکیٚنَس یہِ ہسا یہِ مٮ۪وٕ تیار، تہٕ ییٚمہِ سۭتۍ انشاء اللہ الرحمن، ییٚمہِ سۭتۍ خۄداے سٕنٛدِ فضلہٕ سۭتۍ یِہُنٛد خوراک سپدیو اَسہِ یہِ ہسا یہِ جنٛگلَس منٛز میسر۔ خاص کر چھِ أسۍ لُکن گۄڈَے ہدایت دِتمٕتۍ زِ مطلب یُس زَن یِم کلوجر أسۍ بَنٲومٕتۍ چھِ، یِمن چھِ پانَس تہِ پَتہ۔ گۄڈٕنیتھٕے چھُ جنٛگلَس وایلڈ لایف ایریاہَس منٛز جُرُم اَژُن۔ اَمہِ مٔزیٖد اگر یِمن پَنُن چاروٲے چھُ آسان، یِمن چھُ پننہِ بستی نزدیٖک آسان، تِمن چھُ پانَس تہِ پَتہ اَتھ منٛز چھُ جنٛگلی جانور۔ اگر أمِس یہِ جنٛگلَس منٛز کٲنٛسہِ تہِ اِنسانَس کھیٚیہِ کیٚیہِ، سُہ چھُ پانہٕ مُلزِم سپدان تَتھ جنٛگلَس منٛز۔ خاص کر تٔمِس پَزِ یہِ خیال تھاوُن، مےٚ پَزِ نہٕ جنٛگلَس منٛز تِتھ پٲٹھۍ نَژُن، ییٚمہِ سۭتۍ بہٕ جنٛگلی جانور سۭتۍ بہٕ شِکار گژھٕ۔ اس لیے چھِ لُکھ تہِ پَنُن تحفظ وٕنکیٚن پانہٕ تہِ کٔرِتھ۔ اَمہِ مٔزیٖد اگر أسۍ گامَن منٛز کُنہِ تہِ جایہِ کانٛہہ تہِ، تَمہِ خٲطرٕ چھِ أسۍ نمبر تھٲومٕتۍ، تَمہِ خٲطرٕ چھِ أسۍ مین اینمل کنفلکٹ تھوٚومُت، اَمہِ خٲطرٕ سٹاپ اَکھ۔ یُتھُے تہِ کانٛہہ قٕصہٕ چھُ آسان، اَسہِ چھُ آسان بر وقت تَمہِ ساتہٕ ٹیٖم ووتمُت، ییٚمہِ سۭتۍ أسۍ جانور چھِنہٕ تَتٮ۪تھ أسۍ ٹرٛنکُلایز کران تہٕ سُہ چھِ أسۍ محفوٗظ جایہِ پٮ۪ٹھ بیٚیہِ واپس واتناوان تہٕ لُکھ چھِ أسۍ کران کوٗشِش تَتٮ۪تھ بچاونہٕ خٲطرٕ۔ ییٚمہِ ساتہٕ تہِ مطلب اَسہِ حالٕے گوٚو، یہِ چھِ اَسہِ 2018-19 یہِ فینسِنٛگ کٔرمٕژ، اوٚتام اوس أسۍ یہِ ہسا یہِ ہَچہِ پول دِوان، سُہ روٗد نہٕ اَسہِ تیوٗت کامیاب کینٛہہ۔ وٕنکیٚن روٗز اَسہِ اینگل آیرن، سُہ روٗد ساروی کھۄتہٕ کامیاب سیٖمٹَس منٛز، ییٚمہِ سۭتۍ یہِ دۄدن وۄدن چھُنہٕ کینٛہہ، اَمہِ سۭتۍ چھُ نیران واریاہ ٹایم اَتھ، ییٚمہِ سۭتۍ أسۍ اَندر کُنَس یُس یہِ کُل چھُ، یہِ چھُ روزان ہمیشہِ محفوٗظ۔ اگر وۄنۍ ہو سکتا کُنہِ جایہِ ڈیمیج تہِ ہیٚکہِ گٔژھِتھ، تَمہِ ساتہٕ چھِ أسۍ ڈپارٹمنٹَس پنٛنِس آفیسر بالَس تامَتھ رپورٹ کران، تہٕ اَسہِ چھُ سینکشن ہٮ۪کان گٔژھِتھ تَمہِ ساتہٕ پونٛسہٕ بیٚیہِ، أسۍ چھِ ریپیر ہٮ۪کان واپس کٔرِتھ۔ سٮ۪ٹھاہ شُکریہ تُہُنٛد۔ یِم ٲسۍ اَسہِ سۭتۍ مقبوٗل صٲب موٗجوٗد، یِم چھِ فارسٹر، وایلڈ لایف، پنیر جاگیر۔ تہٕ یِہُنٛد وَنُن چھُ یہِ کہِ یۄس یہِ نرسری قٲیِم آیہِ کرنہٕ، اَمہِ سۭتۍ یی یہِ فٲیدٕ کہِ یِم جنٛگلی جانور زیادٕ بٔستِیَن ہُنٛد رُخ ٲسۍ کران، تِم کرن نہٕ وۄنۍ زیادٕ رُخ کینٛہہ۔ اُمید کرو تہٕ یِژھٕ نرسری گژھن بیٚیہِ تہِ علاقس منٛز بنہِ، تاکہِ لُکھ روزن محفوٗظ۔ بہٕ چھُس سید منظوٗر، نیوز 18 جموں کشمیر لداخ ہماچل خٲطرٕ، پنیر جاگیر ترالہٕ پٮ۪ٹھ۔ نیوز 18 کشمیرس منٛز چھُ تُہُنٛد خٲر مقدم، بہٕ چھُس صابر حسین۔ ناظریٖن، وٕنکیٚس چھُ تۄہہِ پاے، تھٔج کالُک سیزن چھُ، زٔمیٖندار چھُ اتھ زٔمیٖنس منٛز بِزی، اتھ زٔمیٖنس تیار کرنس منٛز بِزی۔ حالانکہ یِمو ٲسۍ تھٔج وان بنٲومٕتۍ، یُس پٔتمہِ رٮ۪تہٕ پٮ۪ٹھ موسم روٗد، رُدٕ رُدے روٗد، تہٕ موسم یُس ٹھنڈٕ روٗد، یِمن پیوٚو، یِمو یہِ بیول اوس ہیوٚتمُت یا بیول اوس روومُت، سُہ گوٚو خراب۔ تہٕ وۄنۍ کٔرۍ یِمو یِم نٔے تھٔج وان تیار۔ بہٕ کرٕ تھوڑا گُزٲرِش یِمس ساتھیَس، یہِ ہاے تۄہہِ یہِ، یِم چھِ وۄنۍ نٔے تھٔج وان تیار، حالانکہ یِمو ٲس امہِ برونٛہہ محنت کٔرمٕژ تھٔج وانن پٮ۪ٹھ، بیول اوس کھوٚتمُت تہِ، مگر موسم گوٚو خراب تہٕ یِہُنٛد بیول گوٚو، یُس یِمن تھٔج وان چھِ، تِم گٔے خراب۔ مےٚ سۭتۍ چھِ ییٚتٮ۪ن زٔمیٖندار کینٛہہ، حالانکہ یِمن چھِ شِکوٕ تہِ کینٛہہ۔ امہِ برونٛہہ کٔر اَسہِ یِمن سۭتۍ کتھ، یِہُنٛد ونُن اوس، اَسہِ ٲس اُمید محکمہ ایگریکلچر یی، محکمہ زراعت یی یِمن نِش، اگر نہٕ مدد کرِ کینٛہہ، توتہِ کرِ کینٛہہ رہنمٲیی۔ یِمن سۭتۍ کرو أسۍ کتھ۔ آز حالانکہ تاپھ تہِ کوٚرُن، یِمن چھےٚ خوشی تہِ، کیازِ نوٚو بیول تہِ ہیوٚت واریاہو، تہٕ کیٛاہ چھُ یِمن باسان؟ مےٚ ؤنۍ تو جناب گۄڈٕ پنُن ناو۔ مےٚ حظ چھُ حاجی غلام محمد بٹ ناو۔ حاجی صٲب، مےٚ ؤنِو تُہۍ، موسم گوٚو خراب، کوٗتاہ نۄقصان گوٚو تھٔج وان تہٕ کۭژاہ محنت ٲس تۄہہِ؟ یہِ حظ گوٚو واریاہ نۄقصان گوٚو کہِ تھل وو، سۄ گٔے فیل، سۄ کھٔژ نہٕ کِہیٖنۍ، کیٛازِ موسم گوٚو خراب، اس لیے گوٚو یہِ فیل۔ وۄنۍ گٔے أسۍ مجبوٗر کہِ نَیہِ سَرٕ وَونہٕ خٲطرٕ۔ اَتھ منٛز ہیوٚک نہٕ کٲنٛسہِ تہِ، کانٛہہ آو نہٕ، کانٛہہ کوٚر نہٕ دَوہٕے دیان، ایگریکلچر وٲلۍ یا کینٛہہ کَرٕہَن، تہٕ کٕہٕنۍ آو نہٕ برونٛہہ کُنُے۔ اس لیے گٔے أسۍ مجبوٗر، وۄنۍ چاہے یہِ گوٚو واریاہ پَتھ تہِ گوٚو یہِ۔ یُس اَسہِ ووٚمُت اوس، تَتھ گوٚو جِنابو، تَتھ گوٚو اَکھ رٮ۪تھ ؤیِتھ، 22 دۄہ تقریٖباً ؤیِتھ۔ سۄ گٔے موسم خراب آسنہٕ کِنۍ گٔے سۄ خراب۔ نۄقصان کوٗتاہ آسہِ گوٚمُت؟ کٔژ تَتھ چھُ نۄقصان واریاہ، وُنہِ چھُنہٕ تَتھ پٮ۪ٹھ کٕہٕنۍ بروسَے کہِ سۄ کھسیا نہ کھسیا۔ تَتھ پٮ۪ٹھ چھُنہٕ کانٛہہ تہِ بروسہٕ۔ اچھا، ایگریکلچر والٮ۪ن کیٛاہ اپیٖل چھُو تُہۍ یژھان کَرُن، کیٛاہ مدد؟ مطلب، تِم ہٮ۪کہٕ ہن اَسہِ کٔرِتھ رہنمٲیی کہِ تِم ہٮ۪کہٕ ہن، مطلب، دوا لگہِ ہا اَتھ یا کینٛہہ لگہِ ہا، بچہِ ہا ما۔ یہِ نہ، سُہ چھُ رۄبَس تام پَتہٕ سورُے۔ مُمکِن ہیٚکہِ ہا ما بٔچِتھ ما ہیٚکہِ ہا۔ تہٕ ییٚلہِ نہٕ کٕہٕنۍ آو تہٕ أسۍ گٔے مجبوٗر وۄنۍ نَیہِ سَرٕ وَونہٕ خٲطرٕ۔ اچھا، موسم گوٚو وۄنۍ ٹھیٖک، وۄنۍ کیٛاہ اُمید چھےٚ؟ اِنشاء اللہ خۄداے کَرِ رُتُے۔ اَتھ کیٛاہ چھُ اَتھ؟ ییٚلہِ سُہ یَژھِ، تیٚلہِ آسہِ رُتُے سورُے۔ وارٕ کارٕ کَرِ، تُہۍ روٗزِو ییٚتی۔ مےٚ ؤنۍ تو گۄڈٕ پَنُن ناو۔ مےٚ حظ چھُ ناو حاجی محمد یوسف ڈار۔ یوسف صٲب، موسم گوٚو آز ٹھیٖک، تاپھ کوٚرُن، بحیثیت زٔمیٖندار کۭژاہ خوشی چھےٚ تہٕ کۭژاہ اُمید چھےٚ؟ خوشی چھےٚ واریاہ، واریاہ چھےٚ دِلَس خوشی کہِ پروردگارَن کوٚر واریاہ ٹایمہِ پَتہٕ آفتاب گوٚو روشن، کہِ زٔمیٖندارَس بَڑے اَکھ اُمید کہِ نَیہِ سَرٕ کوٚر زٔمیٖندارَن وۄنۍ اَنہٕ کَنہٕ، کوٚرُن بیول ویول، وٕچھُن اورٕ یورٕ، اگر کٲنٛسہِ نِش اوس، کٲنٛسہِ پیوٚو اورٕ یورٕ مٔلۍ تہِ ہیوٚن، تہٕ کوٚرُکھ اِنشاءاللہ بیٚیہِ نَیہِ سَرٕ سٹارٹ یہِ زٔمیٖندٲری، مگر لیٹ گوٚو واریاہ۔ اچھا، اَمہِ برونٛہہ یِم تھٔج وان اوس، تُہۍ ؤنِو بیٚیہِ اَکہِ لَٹہِ، وجہ کیٛاہ روٗد، تِم گٔے خراب؟ وجہ روٗد، موسم گوٚو واریاہ خراب۔ اَجَن جایَن آیہِ شِکایت کہِ شیٖن تہِ ہسا پیوٚو، تہٕ تَمہِ وجہ کِنۍ گوٚو تھٔج وان ڈیمیج۔ وۄنۍ چھِ اَسہِ یِہوٚے اُمید ٲس کہِ اَمہِ پَتہٕ چھُ اَسہِ خۄدا صٲبَس پَتہٕ ایگریکلچر ڈپارٹمنٹ، گورنمنٹ چھِ، یِم ہسا یِن اَسہِ نِش زٔمیٖندارَس کَرَن رہنمٲیی، مگر کُنہِ قٕسمُک وٕچھ نہٕ اَسہِ آز تامَتھ کانٛہہ یُس برونٛٹھ، حالانکہِ یُس یہِ ڈپارٹمنٹ چھُ، یہِ چھُ زٔمیٖندار سٕنٛدِ خٲطرٕ یہِ ڈپارٹمنٹ، اَتھ چھُ ناوٕے ایگریکلچر، مگر کانٛہہ تہِ آو نہٕ برونٛٹھ کُن۔ وٕچھا أمِس زٔمیٖندارَس کۭتیٛاہ مسٲیِل چھِ وٕنکیٚنَس، یہِ کَتھ حالاتَس منٛز چھُ۔ نہ، خۄدایَس بغٲر ہیوٚژ نہٕ کٲنٛسہِ تہِ سام کہِ کیٛاہ حالات روٗز زٔمیٖندارَس وٕنیُک تام۔ اچھا، وۄنۍ چھےٚ اُمید، کیٛازِکہِ تۄہہِ کٔرِو وۄنۍ نٔو تھٔج وان، نٔو تھٔج وان تیار۔ وۄنۍ کیٛاہ اُمید چھےٚ تہٕ ایگریکلچرس نِش کیٛاہ پیغام چھِو تُہۍ یژھان دیُن؟ أسۍ چھِ یژھان ایگریکلچرس یی وَنُن کہِ تُہۍ چھِو زٔمیٖندارنٕے ہٕنٛدِ خٲطرٕ یہِ تُہُنٛد ڈپارٹمنٹ آمُت بناونہٕ، مگر أمِس زٔمیٖندارس کٔرۍتو رہنمٲیی۔ أمِس چھےٚ خۄدایَس پَتہٕ آسان تۄہے پٮ۪ٹھ اُمید، گۄڈٕ خۄدا صٲبَس پٮ۪ٹھ، تَمہِ پَتہٕ تۄہہِ پٮ۪ٹھ اُمید کہِ اَسہِ کَرَن یِم رہنمٲیی، اَسہِ وَنَن یِم کیٛاہ چھُ کَرُن، کۄس دَوایات لَگہِ تۄہہِ اَتھ، تہٕ یہِ کَمہِ سۭتۍ پَکہِ تۄہہِ، تُہٕنٛز اِنکَم کَمہِ سۭتۍ پَکہِ برونٛہہ، أمِس زٔمیٖندارَس کۭتیٛاہ فٲیدٕ گژھِ اَمہِ ایگریکلچر سۭتۍ۔ حالانکہِ أسۍ چھِنہٕ وٕچھان ٹوٹلی کِہیٖنۍ۔